منٛز اکھ برداشت جوان پٮ۪وان۔ پتہٕ ترٛاوان نظر، بیٚیہِ وٕچھان یہِ کَتھ چھُ گژھان۔ بایہِ، مےٚ وَن تہٕ یہِ کیٛاہ واقعہ چھُ؟ عرض کوٚرمَس، یا رسول اللہ، پننِس نبیَس پٮ۪ٹھ چھُ قیامت کٔرِتھ ییٚلہِ زٔمیٖنَس پٮ۪ٹھ کانٛہہ اِنسان کانٛہہ گۄناہ چھُ کران، گۄناہ چھُ کران، پروردگارِ عالم چھُ تٔمِس فرمونس کیٛاہ؟ دوٚپُس، ییٚمہِ ساتہٕ یِہوٚے اِنسان کران چھُ، کانٛہہ نیک عمل، کانٛہہ نیک عمل، أمِس چھُ ہیٚرِ اکھ سپدان نوٗرٲنی چہرٕ، نوٗر أمۍ سُنٛد چہرٕ دِوان ملٲیکن، ملٲیکو، وٕچھِو، اکھ تھوٚومَس نفس، گۄڈٕ پٮ۪ٹھ کِتھ پٲٹھۍ چھُ یہِ نیک عمل کران۔ ترٛٲیِو نظر میٲنِس۔ یِم وٕچھان أمِس نوٗرن وٕچھان۔ یعنی تھکان پروردگار عالم ملٲیکن۔ مگر ییٚمہِ ساتہٕ یِہوٚے بنٛدٕ خطا کران، أمِس ترٛاوان پٮ۪ٹھٕ، پتہٕ أمِس ملٲیِک پروردگار عالمس، تِم ترٛاوان أمِس گۄڈٕ پٮ۪ٹھٕ لَٹہِ سَتھ۔ یہِ کیٛاہ؟ ییٚمہِ ساتہٕ چھُ خۄدا لہذا کٔرِو أمِس ستار۔ عمل کرُن۔ یہِ ما دپان یہِ صاحبِ خدایا، أسۍ چھِ خطا کران، أسۍ چھِ خطا کران۔ تسا ؤنِو، ژھایے ژٕ تھاوان ژھایے۔ أسۍ چھِ خطا آن ژٕ تھاوان ژھایے۔ ژٕ تھاوان ژھایہِ، ژٕ تھاوان ژھایہِ۔ پردٕ پوش، پردٕ پوشی کران أمِس پننِس بندس۔ أسۍ چھِ خطا کران، أسۍ ران ژٕ توبہٕ چھُ تیٖتِس کالس، ییٖتِس کالس اِنسانس دَپہِ ہے، بہٕ کَرٕ، پَتہٕ کیٛاہ کَرِ؟ پَتہٕ کیٛاہ کَرِ؟ یہِ چھُ گۄڈَے ییٚمہِ ساتہٕ اِنسان آسہِ صحتَس منٛز یا پَکان، دَوان دوران چھُ، اَمہِ ساتہٕ گژھِ اِنسان تھاوُن خیال۔ توبہٕ، مگر یِم مجلس چھو ببرکتِ فاطمہ زہرا سلام اللہ علیہا، خدا کرِ سون توبہٕ قبول۔ خدایا، أسۍ آن ژٕ تھاوان۔ اگر ڈائریکٹ گژھو أسۍ خۄداوندِ کریٖمس نِش، ہٮ۪کو نہٕ وٲتِتھ۔ وۄنۍ چھِ أسۍ، منٛگُن چھُ ضروٗر، تٔسۍ چھُ منٛگُن، مگر پانہٕ ہٮ۪کو نہٕ سراسر سرسری وٲتِتھ أسۍ سیوٚد برٛونٛہہ کُن پروردگارِ عالمس نِش کِہیٖنۍ۔ سُہ چھُ سمیع بصیر، سُہ وٕچھان یہِ بنٛدٕ کیٛاہ چھُ کران، أمۍ سٕنٛدِس دِلس منٛز کیٛاہ چھُ، ذرس ذرس پٮ۪ٹھ وٲقف۔ مگر قرآنِ مجیدس منٛز چھُ "وابتغوا الیہ الوسیلہ"، ؤلِو اگر وۄنۍ مےٚ کُن یِیِو درمیان در، یِتھ پٲٹھۍ خۄدایس تہٕ جناب رسول خۄدایس صلی اللہ علیہ وآلہ وسلمس درمیان در کُس؟ جبریل امین علیہ الصلوۃ والسلام۔ یِتھے پٲٹھۍ أسۍ تہِ کران چھِ خۄدایس کُن مناجات تہٕ دعا منٛگان، مگر درمیان در چھِ "وابتغوا الیہ الوسیلہ"، درمیان در، سُہ درمیان در کُس چھُ؟ یُس یٔژ ٹوٹھ آسہِ پروردگارس، أسۍ تھاوون نا سُے درمیان در؟ کِنہٕ یُس منافق آسہِ، مےٚ ہیوٗ گۄناہ کار آسہِ، سُے تھاوون؟ نہ، دٔپِو، یُس خۄدایس نزدیٖک آسہِ، سُے تھاوون أسۍ پانس تہٕ خۄدایس درمیان در۔ تِمو درمیان درو منٛز چھو تۄہہِ پتہ آز۔ خلقو، پٔرِو الامان، الامان شاہ سُنٛدر ٹیوٗ دامان۔ دامانِ مُبارکس کروس تھپھ۔ پٔرِو یا علی۔ دافع البلا چھُ دافع البلا۔ دافع البلا، مولا امیر المومنین۔ أمۍ سٕنٛز ذِکِر کٔر انبیو، 124,000 انبیا پیغمبر آے، مگر سٲری کران یٔژ بٔڑ تسبیح زانان ذِکرِ علی علیہ الصلوۃ والسلام۔ ذِکرُ علی عبادہ چھِ بٔڑ عبادت، مگر أسۍ چھِس آلو وٕنکیٚس دِوان۔ کٔرِو یا علی، یا علی چھُ دافع البلا۔ آلو چھِس أسۍ دِوان، مگر سُہ کَتہِ پانہٕ وٕنکیٚس؟ آلو چھُ بوزان۔ سُہ ما وَنیو تۄہہِ، میٛانیو دوستدارو، بہٕ یِمو، بہٕ کَرٕ، ما بٔرِو غم۔ مگر مےٚ چھُ بوٚڑ مُشکِل وٕنکیٚس آمُت پیش۔ پٔرِو یا علی۔ چھُ دافع البلا۔ أسۍ ناوٕ تِہنٛدے روز زِندو، زِندو۔ اگر نہٕ مولا امیر المومنین ٲسۍ، أسۍ ناوٕ تِہنٛدے ناوٕ تِہنٛدِ آگ سانیو۔ سانہِ حالٕچ خبر چھے آگس۔ أسۍ ناوٕ تِہنٛدِ روٗدۍ زِندٕ۔ اندٕ وندو یہِ ستھ ہمیشہٕ پوٗش تہٕ یہِ ستھ ہمیشہٕ پوٗش تہٕ انشاءاللہ۔ مولا، دِل کوٚت نیٖزیو، کوٚت نیٖزیو دِل وٕنکیٚنَس؟ یَتھ مجلِس منٛز چھِ زٲیِر، یِمو نہٕ زیارت کٔرمٕژ چھِ، خۄدا کٔرِن تِمن تہِ زیارت۔ یِم گٔمٕتۍ چھِ، زَن چھُ وٕنکیٚس نجف تَتھ دروازَس پٮ۪ٹھ فقیٖر بٔنِتھ۔ مولا، قسم چھی أمۍ سٕے پادشاہ بایہِ۔ کیٛازِ ژٕ چھُکھ وٕنکیٚس زار زار ودان، ییٚلہِ نظر ترٛٲوتھس کوکُن؟ کتھ کُن؟ پہلویہِ۔ مولا، تَمہِ کُے چھی قسم۔ ییٚتہِ چھِ مجلِس منٛز کۭتیٛاہ تِم، یِمن رنٛگہٕ رنٛگہٕ مُشکِلات چھِ مولا۔ یِم بے اولاد چھِ مولا۔ تِم چھِ آمٕتۍ اُمید سان، بے اولاد تہِ آمٕتۍ اُمید سان، حاجت مند تہِ آمٕتۍ اُمید سان مولا۔ بحق فاطمہ زہرا سلام، یِہنٛدٮ۪ن مُشکِلاتن کر آسان، یِہنٛدۍ حاجات تھاو روا، یِمن بے اولادن کر اولاد صالح عطا۔ کۭژاہ ماجہِ بیٚنہِ آمژٕ وٕنکیٚس اُمید سان، التماس چھِ آم کوٚرمُت۔ مولا، مولا، ژےٚ چھی روشن، ژےٚ چھی روشن۔ أسۍ کَس گژھو ژےٚ سِوا بیٚیہِ؟ أسۍ ناو تِہنٛدے یہِ ستھ ہمیشہٕ پوٗش تہٕ اوٚت کس آسہِ مان؟ مولا سۭتۍ کس چھِ برابردی؟ آسمان تس زیرِ فرمان، تمام قضا و قدر سورُے خداوندِ کریٖمن کوٚرمُت حوالہٕ۔ ادٕ سُے سون، تسا ؤنِو، حلِ مُشکِلا۔ سُے سون وسیلہ، در دِلا، در۔ کٔرۍزِ دُعا، یہِ چھےٚ بے اولاد۔ سون وسیلہ، در دِلا، حلِ مُشکِلا۔ سُے سون وسیلہ، در دِلا، در۔ حلِ مُشکِلا امیر المومنین علیہ الصلوۃ والسلام۔ ہدیہ جناب امیر المومنین علیہ الصلوۃ والسلام، بلند صلوات۔ اللهم صل على محمد۔ وسیلہ سُے سون وسیلہ۔ حلِ مُشکِلا، حلِ مُشکِلا امیر المومنین علیہ الصلوۃ والسلام۔ ییٚتہِ یِیو بکار، تتہِ یِیو بکار، خاص کر تمہِ ساتہٕ ییٚمہِ ساتہٕ احتضار آسیو۔ تمہِ ساتہٕ ییٚلہِ لحدس منٛز ترٛاوَن تنہٲیی، تتھ تنہٲیی منٛز کُس یِیو بکار؟ مولا بیٚہہِ شاندس پٮ۪ٹھ۔ کیازِ ییٚتہِ لٹہِ ییٚتہِ سمکھٕنہِ ٲسۍوُس گٔمٕتۍ، تِژھ لٹہِ یِیو مولا امیر المومنین سمکھٕنہِ۔ مگر تس چھِ پتہ أمِس دوستدارس کمہِ ساتہٕ چھُ زیادٕ بوٚڑ مُشکِل، تمہِ ساتہٕ یِیہِ سمکھٕنہِ۔ سُہ بوٚڑ مُشکِل چھُ تمہِ ساتہٕ ییٚلہِ احتضار آسہِ۔ سُے سون وسیلہ، در دِلا۔ حلِ مُشکِلا۔ سُے چھُ شفیق رفیق، محبو سعادت مندو۔ تۄہہِ ہیوٗ نیک بخت کُس چھُ؟ تۄہہِ ہیوٗ نیک بخت کُس چھُ؟ یِمن مولاہس ہیوٗ آگہٕ آسہِ، وسیلہٕ در آسہِ، کریو نہٕ حاجت مندن حاجت بندو، اگر پنٕنۍ حاجات برونٛہہ کنہِ ترٲوِس۔ اسہِ پروانہٕ حۄبہِ شاہ، اسہِ پروانہٕ۔ چھُ کیٛاہ پرواے؟ اسہِ پروانہٕ۔ چھُ کیٛاہ اَسہِ کیٛاہ غم چھُ؟ یۄس سرٹِفکیٹ دِیہِ پگاہ مولا امیر المومنین علیہ الصلوۃ والسلام۔ سٲنۍ ضمانت چھُ مولا امیر المومنین۔ بس، شاہ پر ہٮ۪تھ نامہِ شاہ، شاہ پروایی۔ جبرائیل ملائک تام، حتیٰ کہ جبرائیلس تام ییٚلہِ تعلیٖم تہِ کٔرنس ببرکتِ امیر المومنین علیہ الصلوۃ والسلام، تِمن آو بکار مولا علی علیہ الصلوۃ والسلام۔ اما ییٚمہِ ساتہٕ پانس مشکل آس، پانس مُہِم پیش آس، تَمہِ ساتہٕ کُس آس؟ دُنیاہُک دستوٗر چھُ، ییٚلہِ کُنہِ گرس منٛز کانٛہہ چھُ گُزران، کانٛہہ چھُ گُزران، اگر کۭژاہ تہِ لڑٲے آسہِ ہمسایس سۭتۍ، مگر تَتھ گرس منٛز ییٚلہِ گُزران چھُ، أمِس چھا تاب روزان؟ مگر شیرِ خۄدایس امیر المومنین سُنٛد حال أنۍزیو زیرِ نظر۔ آمٕتۍ چھِو پنٕنۍ گرٕ ترٲیِتھ۔ بوٗزُم زِ فاطمہ زہرا حضرت زُو فاطمہ زہرا حضرت سُہ زُو۔ زُو ژھوٚٹ ژھوٚٹ ؤنِو، بلاے لگو۔ فاطمہ زہرا حضرت سُہ حضرت سٕنٛز زُو۔ فاطمہ زہرا۔ بہرحال، زٕ وندو کورِ مالیو، پنٕنۍ گرٕ چھِو ترٛٲومٕتۍ، آمٕتۍ چھِو جنابِ زہراہس، بہٕ کیٛاہ وَنہٕ، تجویٖز تکفیٖن کرنہِ۔ نہ۔ سُہ کتہِ؟ سُہ ما نیرِ؟ سُہ ما نیرِ جنازے؟ سُہ ما نیرِ جنازٕ وٕنکیٚنس؟ سُہ ما نیرِ؟ تُہۍ چھِو پرٛاران، أسۍ پکو پتہٕ پتہٕ توبوٗدس۔ جنازے مُقدسس پکو أسۍ پتہٕ پتہٕ، مگر نیرِ ما؟ کۄسہٕ فاطمہ زہرا؟ دۄکھن تہٕ داغ۔ کورِ مالیو، گٔژھِو تَتھ دروازَس پٮ۪ٹھ، تُہۍ آو کٔرِو سلام، مگر تَتھ دروازَس کیٛاہ چھِو تُہۍ وٕنکیٚس وٕچھان؟ نار گوٚنڈمُت تَتھ دروازَس، دۄکھن تہٕ داغ۔ نیرٕ کِنہٕ بس کر؟ دۄکھ لد پانو، دۄکھن تہٕ یہِ ترٛٲیزِ یَلہٕ یہِ۔ اگر اور ترٛاوو۔ وَل حظ بیٚیہِ، وَل حظ بیٚیہِ، وَل حظ بیٚیہِ۔ کَتھ چھَکھ پیاران؟ وۄنۍ کَتھ چھَکھ پیاران؟